یۄس أزِچ داستان چھِ، یہِ چھِ 60-65ٕچ۔ اَمہِ وقتہٕ ٲسۍ کٲشِرۍ بَٹہٕ کٔشیٖرِ روزان۔ ہر کانٛہہ گَرٕ اوس، زَن اوس لۄکُٹ مۄکُٹ گام۔ أزِکۍ پٲٹھۍ نہٕ ژٕ تہٕ بہٕ تہٕ لُتہٕ بَب۔ اَز چھُنہٕ گۄڈٕ لُتہٕ بَب تہٕ کُنی۔ شابان گوٗرِس نِش ییٚلہِ یہِ شُر گَرٕ ہٮ۪تھ زامُت دۄد اَننہِ اوس گژھان، یہِ اوس أمِس بٔڑ زامُت دۄد کھٔنٛڈ اَتھَس پٮ۪ٹھ دِوان۔ سۭتۍ اوسُس ہدایت کران، "مالیا، یِنہٕ گَرٕ ژھٔٹرَکھ۔" اَتھ کھنٛجہِ اوس یہِ لٮ۪وان لٮ۪وان واتان گَرٕ۔ ٹٲنٛٹھ ٲسٕس کھۄنوَٹھ کِنۍ وَسان، تہٕ اگرے پیوٗنٛژ آیُس، سُہ اوسُس کُرتَنہِ نَرِ آسان وۄتھراوُن۔ شامہٕ کاندُر تہِ اوس دِوان نوید۔ تَتھ اوس یہِ گژھان کہِ نوید کھٮ۪نہٕ پَتہٕ اوس اَکھ کُلچہِ وول بیگہٕ منٛز غٲب گژھان۔ اگرے رَٹنہٕ آیے، تہٕ شُر اوس دَپان، "مےٚ کھٮ۪و پَنُن۔" اگر نہٕ، تیٚلہِ اوسُس علاوٕ میلان۔ زیادٕ تر اوس رٹنَے یِوان۔ جیٚمہِ تہِ اوس یہِ چُنٛگا میلان، مگر یِہے نہٕ بیچھِ وٕنٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ گرس منٛز اوس وتن بتہٕ وول یِوان۔ تٔمِس اوس گٔرِتھ تہٕ ژٔرِتھ کشکول آسان، یَتھ منٛز سُہ پونٛسہٕ ہٮ۪وان اوس تہٕ جولنس منٛز اوس توٚمُل نِوان۔ وتن بتہٕ وول چھُو نا یاد؟ سُے یُس گٮ۪وان اوس، "وتن بتہٕ دِنس ببلیس۔" بیٚیہِ اوس یِوان چھۄنہِ چھۄنہِ بابا جی۔ تٔمِس ٲسۍ سٲری شُرۍ کھوژان۔ اوس تہٕ سُہ عجیٖبٕے، کلس پٮ۪ٹھ کیٚنٛجہِ کھوسا پھِرِتھ ہٮ۪تھ، اَمہِ منٛز اوسُس یِہوٚے ژھوگ ہیوٗ نیران۔ تہٕ کۄٹھِ نِش ٲسٕس رۄنہِ آسان، یِمن گاوَن ہٕنٛز رۄنہِ، یِمن گاوَن ۂٹِس چھِ گنٛڈان۔ تِمنٕے اوس اَکہِ کۄٹھِ پٮ۪ٹھ دوٚیمِس تہٕ دوٚیمہِ کۄٹھِ پٮ۪ٹھ دوٚیمِس کران چھۄنۍ، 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 چھۄنۍ۔ یعنی اوس سُہ الگ جگاوان گرس منٛز، شُرۍ ٲسۍ کھۄپتٮ۪ن اَژان۔ شالہٕ وٲلۍ تہٕ دوتہِ وٲلۍ ٲسۍ پھیرِ لگاوان کوچن منٛز تہٕ بَٹہٕ نیاسہٕ ہٮ۪وان۔ ییٚمہِ گرِچ بہٕ کَتھ چھَس کران، اَتہِ آسہٕ ہن اَلہٕ پَلہٕ 17 نفر روزان۔ دَے دَے کران ما آسہٕ ہن زیادٕ تہِ، کیازِ کُنہِ وقتہٕ ٲسۍ کورٮ۪ن ہٕنٛدۍ شُرۍ، کورِ پانہٕ، ماسہِ ہُنٛد درُے، پۄپھِ ہٕنٛز زام تہٕ تٔمۍ سُنٛد برتھا۔ اَتھ ژُپوٗر گرس اوس سدا برت چلان آسان۔ دروازٕ وُچھ نہٕ اَتھ بنٛد کٲنٛسہِ زانٛہہ۔ نیٚبرِم دروازٕ اوس ٹھس دروازٕ، ییٚمہِ سۭتۍ پتہ اوس لگان کہِ کُس تام ژاو۔ أنٛدرِمہِ برٛانٛدٕ دروازٕ اوس واریاہ گوٚب دروازٕ۔ تَتھ ٲس ہٲنکل تہِ، یۄس نہٕ زانٛہہ دِنہٕ ٲس یِوان۔ اَتھ ٲس سۄنہٕ نقشہِ نگٲری کٔرِتھ، کیٛاہ وَنو۔ برٛانٛدٕ اَژانٕے ٲسۍ دٔچھِنۍ تہٕ کھووُرۍ ؤٹۍ۔ أکِس ؤٹِس منٛز اوس دانہٕ کُٹھ تہِ، یُس زَن وَنٛدَس اوس استعمال یِوان کرنہٕ۔ بیٚیہِ اوس دان کُٹھ، یَتھ منٛز بَجہِ بَجہِ کرٛیٚہنہِ مَچہِ آسہٕ، یَتھ منٛز اَکھ اِنسان آرام سان ژوٗرِ ہیٚکہِ ہے روٗزِتھ۔ تہٕ بیٚیہِ اوس بانہٕ کُٹھ۔ تَتھ منٛز ٲسۍ کینٛہہ بانہٕ یِم زَن بَڑٮ۪ن بَڑٮ۪ن دۄہَن ٲسۍ استعمال گژھان تہٕ کینٛہہ ٲسۍ نہٕ زانٛہہ استعمالٕے گژھان۔ دوٚیمِس تہٕ ترٛیٚیمِس پورَس پٮ۪ٹھ ٲسۍ کُٹھۍ، چھانٛچھِنۍ، اَکھ بوٚڑ کُٹھ اوس دۄن کمرن منٛز تہِ کُنہِ کُنہِ وِزِ یِوان کرنہٕ، اگر زیادٕ لوٗکھ آسن، تَتھ ٲس منٛزَس وُرٲسی ترٛٲوِتھ۔ تہٕ ہیٚرِ اوس ژوٗرمِس پورَس پٮ۪ٹھ اَرٕ وَرٕ بٔڑ بارٕ کٲنی۔ اَتھ کٲنی ٲس اَکہِ طرفہٕ صرف دارے دارِ۔ دارٮ۪ن ٲسۍ پنجرٕ پٔٹۍ لٲگِتھ، یِم ٲسۍ تیٚلی بنٛد گژھان، ییٚلہِ سٲری وَسان ووٹہٕ وَنٛدَس۔ کھورِ طرفہٕ ٲس اَکھ دٲر تہٕ بیٚیہِ اوس دیوار۔ دٔچھنہِ طرفہٕ آسہٕ نِچہِ نِچہِ زٕ دارِ، یُس زَن لۄکٹِس أکِس کوچَس منٛز آسہٕ کھُلان۔ اگرے کَلہٕ کَڑہو یِمو دارٮ۪و کِنۍ، تہٕ برونٛٹھ کَنتھٕے اوس تِکٮ۪ن ہُنٛد مکان۔ تِمَن تہِ ٲسۍ اَتٮ۪ن دارِ زٕ۔ یِمو دارٮ۪و کِنۍ ٲس چیٚٹِنۍ یِوان دِنہٕ اورٕ یورٕ، کٲنٛز یِوان دِنہٕ تہٕ کُنہِ کُنہِ وِزِ توٚملہٕ لونٛگُن تہِ۔ اَتھ کٲنی اوس اَکہِ طرفہٕ دانہِ کُٹھ، یُس زَن گَروَنجو سۭتۍ کٲنی نِش الگ اوسُکھ کوٚرمُت، تہٕ بیٚیہِ اوس اکھ لۄکُٹ کُٹھ ہیوٗ بَنٲوِتھ، یُس زَن ٹھوکُر کُٹھ اوس۔ ٹھوکُر کُٹھِس منٛز چھُ پِتا جی پوٗزا کران۔ کھوورِس دیوارس نِش چھِ گۄن تٔکیَس سۭتۍ پنُن کھۄنہٕ وٹ تھٲوِتھ۔ جیجیرِ ہٕنٛز ناے چھَن بُتھِس سۭتۍ تھٲومٕژ تہٕ خبر کٕمن گۄتن چھِ گٔمٕژ۔ چِلمہِ چھُ تیوٚنٛگُل خبر کر مۄکلیومُت۔ دانہٕ کُٹھِس منٛز چھِ وۄسہٕ درٛۄسہٕ چلان۔ لۄکٕٹ ہِش دٕرکاکٕنۍ گٔیہِ دوٗرٕ، یۄس زَن أکسٕے زنٛگہِ پٮ۪ٹھ چھِ نژان۔ ساروی کھۄتہٕ بٔڑ چھکھ رۄپہٕ۔ سۄ چھِ تختس پٮ۪ٹھ بِہِتھ دِوان گجہِ ۂر ۂر۔ تہٕ مٔنٛزِم ہِش گٔیہِ لاجہِ، یۄس زَن حالاتن ہٕنٛدۍ سام چھِ ہٮ۪وان۔ لاجن ترٲو دوٗرس کُن لولہٕ بٔرٕژ نظر تہٕ دوٚپنس، "موٗجوٗد روز، ژٕ کیٛاہ چھکھ سیٚز تہٕ بُز کورِ ہن؟" رۄپن دوٚپنس، "آ، یِتھے پٲٹھۍ روٗزِ ہمیشے۔" یہِ بوٗزِتھ آیہِ دوٗرس أچھ گنٛڈ۔ دوٚپنس، "تۄہہِ چھَو نہٕ پتہٕے یہِ گرٕ کیٛاہ چھُ میانہِ خٲطرٕ، تُہۍ زٕ تہٕ گۄن کیٛاہ چھِ۔" دوٗرس کِتھ پٲٹھۍ گژھِ ہے مٔشِتھ، ییٚلہِ تٔمۍ لالٕنۍ قمیٖض کرٛٮ۪کہٕ تِوٕنۍ پٲنِس منٛز چھلنہٕ خٲطرٕ ترٛاوے تہٕ گٔیَس مٔشتٕے۔ ییٚلہِ کٔڑٕن تہٕ اَتھ ٲس مۄٹھ گٔمٕژ۔ اَرٕنۍ آیہِ پھٹافٹ پرٛٮ۪س ہٮ۪تھ، صٲبن کٔڑ کولہٕ پرٛٮ۪س تہٕ کٔرٕکھ قمیٖض ٹھیٖک۔ تَمہِ دۄہ ووٚن پِتاجِیَن أمِس، "ڈٮ۪کہٕ بٔڑ روز بی، اَز ٲسٕے کٔر کٔر کَروٕنۍ قمیٖض کٔرمٕژ پرٛٮ۪س۔" خانٛدرٕکہِ دۄیہِ ترٛیٚیہِ دۄہی لگوو نیٚچہِ شور، "مالنہِ دی مےٚ کنٛگوٗ۔" گۄنہِ ٲسۍ کالے أمِس پیٚٹھِم کن ژۄمبنٲومٕتۍ۔ دوٗرن ییٚلہِ زٹھ والنٕچ کوٗشِش کٔر، اَتہِ گٔیہِ کنٛگٕنۍ أمِس کنہٕ کِس پنس منٛز بنٛد۔ تہٕ نیٚچہِ لوگ سُہ شور، سۄ گٔیہِ سٲرسٕے کٲنی کرٛٮ۪کہٕ ناد کران۔ رۄپہٕ گٔیہِ جل جل بتہٕ دیٖچس تُلُن ڈکھنہٕ، عٲرق روٚٹُن اتھس پٮ۪ٹھ، تتھ ترٲوٕن لیٚدٕر تہٕ لگٲوٕن أمِس کنس۔ لاجن دوٚپنس، "أمِس چھُ کرٛٮ۪کہٕ دِنُک عادت، کینٛہہ چھُنہٕ پرواے، ٹھیٖک گژھٮ۪س۔" گۄن گٔیہِ رژھ کھنٛڈ ناراض، مگر دوٗرس ووٚن نہٕ کٲنٛسی کینٛہہ۔ یپٲرۍ کِنۍ گوٚو صٲبہٕ تہِ ٹیٖنس پٮ۪ٹھ کھسنہِ۔ بیٚنہِ دوٚپنس، "وارٕ وارٕ یہِ نا پٮ۪کھ وۄنۍ لالٕنۍ پٲٹھۍ۔" ساروی ترٛوو اَسُن۔ گوٚمُت اوس یہِ کہِ ییٚلہِ لالہٕ یعنی پِتاجی اوس لۄکُٹ، سُہ کھوٚت پشس پٮ۪ٹھ شیٖن والنہِ۔ لۄکُٹ ہیوٗ نیٚچوٗ اوسُس سۭتۍ۔ لالس گٔیہِ کھٔر تہٕ سُہ پیوٚو بۄن۔ یہِ نیٚچوٗ گوٚو دوران دوران، گۄنی گۄنی لالہٕ پیوٚے ژٔر ہیوٗ کوچس منٛز۔ دپان لالس چھُ تنہٕ پٮ۪ٹھے کوٚب درٛامُت۔ دوٗرن کوٚر شُرٮ۪ن آلو چایہِ خٲطرٕ۔ تِمو وہرایہِ چوکہِ۔ لۄکٹٮ۪ن دۄن شُرٮ۪ن دِتُکھ دۄد تہٕ بَڑیو چیٚیہِ چاے تہٕ ژۄچہِ۔ لاجہِ گٔیہِ گۄنہِ نِش۔ "گوٚنۍ، کیٛاہ چھَکھ ژٕ صُبحٲے صُبحٲے اَمہِ جٔجیٖرِ سۭتۍ پان زالان؟ چےٚ چایَس زٕ گٲلۍ۔ شۄبٕر دٮ۪دِ گوٚے اَز ژیرٕے۔ خبرے کیٛازِ گوس ژیر؟ خبر وارے چھا؟" شُرۍ مۄکلییہِ چاے چٮ۪تھ تہٕ شۄبٕر دٮ۪د ژایہِ دروازس۔ زیوٗٹھ کھۄرن تام پھٮ۪رن لٲگِتھ، نٔرۍ وار سفید شیٖن ہی، وۄزٕج تِکھ ہِش ڈوٗر نالس تہٕ بیٚیہِ چندن۔ کلس پٮ۪ٹھ ترنٛگہٕ، پٔتۍ کِنۍ زیٖٹھ پوٗژ ؤٹِتھ اورٕ تہٕ یور کران۔ شیٖشہٕ لاٹھس سۄنہٕ سٕنٛزٕ پھٔلۍ سٕژنہٕ ٹھُکِتھ تہٕ کلس پٮ۪ٹھ اوسُس برق برق کرُن دُپٹہٕ۔ تونٛتھ ٲس تتھ ڈٮ۪کس پٮ۪ٹھ تِژھ کہِ اگرے لگہِ ہے تہٕ خوٗن نیرِ ہے۔ أنٛدرٕ چھِ قمیٖض ژھٕنِتھ، بنٛد گلہٕ تہٕ تتھ چھِ نٔرۍ تہِ زیٖٹھۍ زیٖٹھۍ بٹن دار۔ ہۄنٛگنہِ تلہٕ کٔڑٕن یہِ کرٛہٕنۍ پھٔلۍ سٕژن، یہِ ٹھُچِن ترنٛگس تہٕ دۄنوٕنی طرفن ہٕنٛدۍ دُپٹہٕ دِتِن کلس پٮ۪ٹھ دٲرِتھ۔ یہِ روزن یِتھے پٲٹھۍ کلس پٮ۪ٹھ، اتھ گژھِ نہٕ زیٖر تہِ۔ لوٗنۍ کٔڑٕن تہٕ دِژٕن وِلجہِ پٮ۪ٹھ دٲرِتھ۔ گۄنن دیُتنس تٔکیہِ تہٕ بیٖٹھ۔ بیٚہنہٕ وِزِ آیہِ اَٹہٕ زٕ برونٛٹھ کنہِ۔ اتھ چھُ بوٚڑ ڈیٚجہِ ہۄر لگٲوِتھ۔ گۄنَس تہِ چھُ یُتھُے ڈیٚجہِ ہور، تَلہٕ چھُ تَتھ کرٛہُن اَٹہٕ ہور۔ سۄنہٕ سُنٛد دَنٛدٕ کھِلال، کَنہٕ کھِلال، ٹنٛگہٕ لوٚٹھ، مۄخصر سٲرٕے تیٲری کٔرِتھ۔ یِم تہِ چھِ اَلہٕ ہٕنٛدۍ گٔنٛڈِتھ۔ زٕ بَجہِ کَنہٕ واجہِ چھِ أکسٕے کَنَس منٛز۔ خبر أکسٕے کَنَس منٛز کیٛازِ چھِ؟ تِم چھِ تیٖژٕ گۄبہِ، تِمن چھُ کرٛہُن پَن گٔنٛڈِتھ تہٕ چھِ کَنَس اَویزان۔ تِمو سۭتۍ چھُ بٔنِم کَن رَژھ کھنٛڈ ژھیوٚنمُت تہِ۔ گۄنَس تہِ چھِ یِژھے کَنہٕ واجہِ لگٲوِتھ۔ یِمن زٲم کاکنٮ۪ن چھِ واریاہ چیٖز ہِوی۔ لۄکچارٕ پٮ۪ٹھَے چھِ اِکوَٹَے تہٕ چھِ وٮ۪سہٕ ہِشہِ۔ پانہٕ ؤنۍ چھِ سٲری سیرٕ باوان۔ اَز تام چھَنہٕ کٲنٛسہِ وٕچھمٕتۍ یِم اَکھ أکِس ناراض گژھان۔ شبر دٮ۪د روزِ وۄنۍ اَز راتَس، کَرَن یِم واریاہ کَتھٕ۔ پَتہٕ گَنٛڈَن اَکھ أکِس تَرنٛگہٕ تہِ۔ گۄنَن پرٛژھنَس، "ژےٚ ژیر کیٛازِ گوٚوَس؟" تہٕ شبر دٮ۪دِ دوٚپنَس، "ٹانٛگہٕ وولُے آو نہٕ، تٔمۍ لوگ ژیر۔" سٲری شُرۍ آیہِ شبر دٮ۪دِ نمسکار کرنہِ۔ تٔمۍ کٔرنَکھ ٲہی۔ راج کرنہِ تۄہہِ پننٮ۪ن پننٮ۪ن گرن منٛز نٮ۪روٮ۪گن تہٕ نٮ۪رٕ روٗ روزٕنۍ سٲری۔ چندٕ منٛز کٔڑِن بادام، شیٖرِنۍ، ڈوٗنۍ گوجہِ تہٕ دِژٕن یِمن مۄٹھا مۄٹھا سارنٕے شُرٮ۪ن۔ بیٚیہِ تہِ کٔڑٕن بیگہٕ منٛزٕ مِشرٕ مکٲے تہٕ دوٚپنکھ، "سٲری کھیٚزیو میٖلِتھ۔" بیٚنے بوے چھُے منٛگان ٹھوٗل۔ بوے اوس اوٚنٛگجہِ سۭتۍ ہیوٚر کُن ٹھوٗلہٕ زٲنہِ کُن ہاوان۔ اَرنہِ تُل بوے کھۄنہِ کٮ۪تھ، کوٚرنَس ماہ، دوٚپنَس، "نا مولا، اَز چھَنا ٲٹھم۔" سٲری شُرۍ گٔے ٹھوکُر کُٹھ کُن ٹیوٚک کرنہٕ خٲطرٕ۔ نیرٕ گٔیہِ کُنی ٹِکہِ ماجہِ نِش۔ بہٕ گژھٕ ہا فیاضس نِش، بتہٕ کھٮ۪نس تام یِمہٕ واپس۔ لاجن دوٚپنس، سُہ گوٚو ارنہِ پرٛژھُن۔ سۄ نَے دِیَم نہٕ گژھنہٕ، اگر دِیہِ تہِ گژھنہٕ، سۄ چھِ تھاوان تھۄکھ نِشانہٕ۔ بہٕ چھَس وُنہِ ہیرَن وَسانٕے آسان تہٕ سُہ تھۄکھ چھُ ہۄکھان۔ وۄنۍ کیٛاہ گوٚو، دِتٕے گژھنہٕ۔ دوٚپمَے نا بیٚنَس پرٛژھ۔ سُے دِیہِ نہٕ گژھنہٕ۔ تھاو، مےٚ چھُنہٕ گژھنُے۔ اَدٕ سُہ تہِ گوٚو جانٕے۔ سٲری شُرۍ وٲتۍ کمرَس منٛز۔ اَرٕنۍ روشہِ تہٕ توشہِ بیٚہن دارِ پٮ۪ٹھ تہٕ گٮ۪وَن سخ دُکھی بٲتھ۔ تِم روزن توٚتام گٮ۪وان، یوٚتام زَن یَتھ تاپہٕ تاونَس منٛز اوٚبُر کھسہِ نہٕ تہٕ نیُک نیُک روٗد وَسہِ نہٕ۔ نِکۍ شُرۍ بیٚہن أکِس کوٗنَس منٛز تہٕ گِنٛدن پنٛنٮ۪ن پٔنٛزِس، یُس زَن کُنٛز کرنہٕ سۭتۍ ڈول وَجاوان چھِ، تہٕ کُنٛزِ سۭتۍ کھۄکھٕج کرن وول شُر۔ نیرٕ ژایہِ بڑٕ مویوٗس پنٕنۍ دَجہِ دٲر اَتھس کٮ۪تھ ہٮ۪تھ۔ یہِ ٲسنَس گۄنَن پرٛانٮ۪ن پَلوَن بنٲومٕژ۔ تٔمِس ٲس پتہ، رٕڈٕ لگاونہٕ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ گٔیہِ تہٕ بیٖٹھ دیوارس سۭتۍ۔ اَرنہِ پرٛژھنَس، "فیاضس نِش چھُے گژھُن؟" کلہٕ ہِر نژنٲوٕن۔ "اۭں۔" تٔمۍ دوٚپنَس، "گژھ۔" کُنی دور ترٛٲوٕن، چپٕنۍ تُجِن اَتھس کٮ۪تھ تہٕ دروازس کوٚڑُن ٹاس بۄنہٕ کنہِ۔ دَجہِ دٲر ٲسٕس فیاضس ہاوٕنۍ، سۄ روٗزٕس أتی۔ وۄنۍ بوٗزتو برونٛٹھ کُن۔ دانہٕ کُٹھِس منٛز چھِ وۄسہٕ درٛۄسہٕ چلان۔ اَمی وِزِ کھٔتۍ شُرۍ بۄنہٕ۔ برونٛہہ برونٛہہ چھِ اَرٕنۍ، تٔمِس پتہٕ چھِ روشہِ تہٕ توشہِ، تہٕ نیرٕ چھِ، یۄس ہمیشہ رٲومٕژ ہِش چھِ آسان۔ تٔمِس پتہٕ چھِ نِچ بٲیِس اَتھس تھپھ کٔرِتھ ہیرن کھاران۔ چپنہِ کڑٮ۪کھ نیٚبرٕ کنہِ تہٕ ژایہِ کٲنی منٛز۔ اَرنہِ پرُژھ ماجہِ، "گُنی، ژےٚ چیٚتھے چاے؟" تٔمۍ دوٚپنَس، "نہ، بہٕ چھَس شۄبٕر دٮ۪دِ پرٛاران۔" اَرٕنۍ گٔیہِ سیوٚدُے دارِ کُن، بیٖٹھ دارِ پٮ۪ٹھ، کھارٮ۪ن زنٛگہٕ زٕ ہیوٚر تہٕ وہرووُن تٔتِس ٹیٖنہٕ پَشَس پٮ۪ٹھ پان، زَن اوس سمندر بوٚٹھ۔ روشہِ تہٕ توشہِ تہِ درٛایہِ تٔتِس ٹیٖنہٕ پَشَس پٮ۪ٹھ۔ نیرَس اوس نہٕ اِجازت ٹیٖنہٕ پَشَس پٮ۪ٹھ نیرنَس، سۄ ہیٚکہِ ہے بِہِتھ دارِ پٮ۪ٹھ۔ تہٕ لۄکٕٹۍ زٕ ٲسۍ دارِ نِش کھڑا تماشہٕ وٕچھان۔ لاجہِ ٲس پوٗرٮ۪ن خٲطرٕ اوٹ مانٛڈان تہٕ وٕچھُن دوٗرَس کُن۔ دوٚپنَس، "نیٚبرٕ کَنے چھِ کھٲج زٕ ژھیٚٹی، تَلے یِم دِ چھٔلِتھ۔" دورٕ درٛاے نٮ۪بر۔ ہتے دوٗرے، دوٗرے، ژےٚ چھے نے پتہ، ٲٹھم دۄہ چھِنہٕ سوٗرٕ سۭتۍ مانٛجان۔ میٚژِ سۭتۍ چھَلہِ، نیرے، تَلے ییٚمِس ترٛاو آنٹی فون، یہِ چھَلہِ ہے یِم کھٲسۍ زٕ۔ نیرٕ تہٕ دوٗرٕ گٔے دارِ کُن تہٕ لاجَن دِژنَکھ کرٛکھ۔ دارِ کِنۍ ناے، سٲنٛدرِ منٛز چھٔلوی۔ وَل سا مالیا، تھاو یِم کھٲسۍ زٕ زٲنہِ منٛز تہٕ مانٛڈ اوٹ۔ ژۄچہِ چھے سارنٕے کھیٚنۍ، لاجَن ووٚن دوٗرَس۔ دوٗرَن ویٹھرایہِ أچھ تہٕ دوٚپنَس، سارنٕے کیٛازِ؟ باقین چھُنا فاقہٕ، تِم کھٮ۪ن نا پوٗرۍ۔ آنی تہٕ شیٖر چایہِ سۭتۍ کیٛاہ کھٮ۪ن؟ دوٗرن کوٚر دوتہِ پوٚس ٹھیٖک تہٕ دوٚپنَس، مطلب، تِم کھٮ۪ن گۄڈٕنٮ۪تھ بَتہٕ تہٕ پَتہٕ کھٮ۪ن شیٖر چایہِ سۭتۍ ژۄچہِ تہِ۔ پَزی؟ کیٛازِ؟ دازِ نیتھٕر۔ ژٕ کیٛازِ لاگان یِہے چٲر ہِش؟ ژےٚ ٲسی نا مالنہِ ٲٹھم دَران؟ رۄپہٕ آیہِ یکدم دوٗرس مدتس۔ ہتے کپٲرۍ کِنۍ آسٮ۪س پتہ؟ یہِ آسہِ ہے نا سکوٗل گژھان یا کالیج گژھان۔ لاجن اوس تہٕ دوٚپنس، ادٕ بی وۄتھ مانٛڈ وۄنۍ ژٕ اوٹ، ژٕ بنٲوزِ ژۄچہِ سٹووس پٮ۪ٹھ، بہٕ لاگہٕ یِم پوٗرۍ ہاکٲلِس پٮ۪ٹھ۔ رۄپن وٲلۍ بم ژوٗنٛٹھۍ تہٕ وانٛگن دانہٕ پٮ۪ٹھ۔ مۄنجہِ ندرِس دیُتُن ڈَکنہٕ تہٕ دمولوٕنۍ دیُتُن پھِرُن۔ ۂر کٔرٕن پاندیٖچَس کُن تہٕ بیٚیہِ ژامنہِ کُن۔ ہتے دوٗرے گۄڈٕ چھَل تہٕ اَتھٕ، مےٚ دِ تہٕ یہِ واے چھٔلِتھ۔ یِمَنے گژھِ ژیر، یِمَن چھُنا دفتر گژھُن۔ دوٗرٕ ؤژھ تھوٚد۔ نہ، گۄڈٕ دِ تہٕ نظر، پِتاجی چھُ ٹھُک ٹھُک کران، أمِس کیٛاہ گژھِ؟ دوٗرن مٕژرٲو لۄکٕٹ دٲر کِچنٕچ، یۄس ٹھوکُر کُٹھِس منٛز کھُلان چھِ، تہٕ پرٛژھُن پِتاجِیَس۔ تٔمۍ دوٚپنَس، کَژُل چھُنہٕ چھوٚلمُتُے۔ پِتاجی چھُ کَژُل منٛگان۔ دوٗرن دوٚپ رۄپَس۔ لاجن کوٚر آلو نیرس۔ نیرے، تَلے أمِس دِ پِتاجِیَس کَژُل چھٔلِتھ۔ نیرے، نیرے، نیرے۔ ییٚمہِ وِزِ تاپس چھُ آسان ٹیٖنس پٮ۪ٹھ نیرُن، تَمہِ وِزِ چھُم نہٕ کِہیٖنۍ اِجازت۔ شامن تہِ چھِ مےٚ نِوان سۭتۍ، پانہٕ چھِ ژھانٛٹھ وایان۔ مےٚ چھِ تھرس پٮ۪ٹھ بیٚہناوان تہٕ دِوان پَلو رَٹنہٕ خٲطرٕ۔ کامہِ وِزِ گٔے نیرے، نیرے۔ کیٛاہ گژھی ما ژےٚ؟ لاجن وُچھنس شرارتہٕ سان تہٕ دوٚپنس، ژےٚ کوٚتُے بکہٕ بکہٕ چھُے نیرے؟ نیر دِ أمِس پِتاجِس کَژُل چھٔلِتھ۔ دوٗرن چھوٚل واے تہٕ دِژٕن اکھ چھکھ دانس منٛز تہٕ دٲرِتھ۔ أمِس اوس یہِ رۄپن ہیٚچھنومُت۔ ییٖتِس کالس کھوٚت صٲبہٕ تہٕ بۄنہٕ پٮ۪ٹھٕ۔ ماجہِ کُن دِژٕن نظر۔ گۄنرے، نمسکار۔ اورزوٗ آے تہٕ بتہٕ۔ گۄنن کٔرنس ٲہی۔ بہٕ گوٚو سیوٚدُے کِچنَس منٛز تہٕ ووٚنُن بَجہِ بٲے کاکنہِ، کیٛاہ بی سٲمہٕ کُج، کیٛاہ چھُ تیار؟ بۄچھِ لٔج سَکھ۔ کیٛازِ، ژےٚ چھُے نہٕ آز دفتر گژھُن؟ رۄپَن پرٛژھنَس۔ نہ، آز چھِ چھُٹی۔ زنانہِ کُن ترٛٲوٕن نظر تہٕ دوٚپنکھ، ہے، یِم کیٛاہ سا چھِ ہندوستانٕکۍ نقشہٕ ہی بنان؟ لاجن ووٚننس بڑِ ہٹہِ، نیر سا، ژےٚ چھے نا کٲم کار کانٛہہ؟ دوٗرن تُج نہٕ گردنٕے، تھٲوٕن کۄٹھٮ۪ن دۄن منٛز۔ رۄپن دِژ لاجس کُن نظر تہٕ دوٚپنس، ویسے لاجے پوٚزٕے چھُے، ژٕ وٕچھی یہِ کِژھ ژۄچہِ چھے بناوان، یِمے چھِ بیٚیہِ لنگوٹ ہی۔ دوٗرے، ژٕ کیٛازِ نہٕ ہیٚچھان؟ بیلنہٕ سۭتۍ لمی کری گول کرنٕچ کوٗشش۔ وۄنۍ آیہِ لاجہِ مدتس۔ ہیٚچھِ پانے وارٕ وارٕ۔ رۄپن پھیور بتہٕ، مایہِ تھووُن ڈُلِس منٛز ہورٕ کُن۔ یہِ چھُکھ نا آسان پتہٕ دوتٮ۪ن کرُن۔ سُہ تہِ چھُ اکھ نظارہ آسان، ییٚلہِ دوتٮ۪ن مایہِ چھُ یِوان کرنہٕ، پتہٕ دۄن طرفن زٕ زنہِ رٹان، ہۄکھناوان، تاہ کران تہٕ پتہٕ چھِنہٕ یِم پتھر آسان تھاونہِ، پتہٕ چھِ یِم کلس پٮ۪ٹھ کھاران ہیوٚر۔ تیٚلہِ آسہٕ نہٕ تِم جاپنیٖز ووٗلی دوتہِ آمژٕ کینٛہہ۔ کمہٕ کاٹن دوتہِ کٔر کٔر کروٕنہِ مایہِ سۭتۍ کلس پٮ۪ٹھ تہٕ آسہٕ ٹِکان تِم جان۔ کلہٕ تُلنہٕ بغٲرٕے ووٚن دوٗرن لاجس، بہٕ چھَس نہٕ پوٗرۍ کھٮ۪وان۔ لاجن دوٚپنس، ادٕ ژٕ کھٮ۪تہٕ اولو۔ نہ، مےٚ چھُنہٕ اولو تہِ خۄش کران۔ مےٚ چھُ گارِ حلوٕ خۄش کران۔ ادٕ بہٕ دِمے گارِ حلوٕ بنٲوِتھ، تتھ کیٛاہ چھُ لگان؟ 2 مِنٹ۔ لاجن ترٲو رۄپس کُن نظر، دۄنوٕنی زنہِ ویٹھراوٮ۪کھ أچھ ترٛووُکھ اَسُن تہٕ بیٚیہِ چھِ پننہِ پننہِ کامہِ کرنہِ۔ شیرِ ببرس پٮ۪ٹھ سوٲرۍ چھِ چٲنۍ یے۔ ماج بھوانی زار بوز تہٕ میٲنی، تہٕ شیرِ ببرس پٮ۪ٹھ سوٲرۍ چھِ چٲنۍ۔